بازارو دورِ دورِ پھِروُکھ پوچہِ۔ یوٗت تنگ کوٚرُکھ وایران۔ پوچہِ بازارو دورِ دورِ پھِروُکھ پوچہِ۔ تانۍ دوٗرے ڈیٖٹھن اکھ بیٖب سُہ غریٖب توٗرِ لٲرِ۔ تھپھ تھارو ٲسٕس پیمٕژ۔ تانۍ دوٗرے ڈیٖٹھن اکھ بیٖب سُہ غریٖب توٗرِ لٲرِ۔ تھپھ تھارو ٲسٕس پیمٕژ۔ دوٚپنَس بیٖبیٲے، چاوتم تریشا راہِ خۄدا مےٚ۔ افطارو روزدار کرہا۔ چاوتم تریشا راہِ خۄدا مےٚ۔ افطارو بہٕ روزدار کرہا۔ روزدار کرہا۔ ییٚتہِ چھِ ذاکریٖن تہِ بِہِتھ، أمۍ سٕے حضرت مسلمٕنۍ درٛے چھِکھ۔ وَلہٕ اِستاد ؤتھِتھ کَرو اَکھ یہِ۔ دوٚپنَس بیٖبیو، تریشہِ دٲدۍ جگر توٚتنَم بیٖبیو۔ چاوتم تریشا مےٚ۔ اندر یہِ بیٖب۔ اورٕ درٛاے بیٚیہِ وٕچھُن یہِ أتی بِہِتھ۔ أتھۍ برٛانٛدس پٮ۪ٹھ بِہِتھ۔ دوٚپُس، "مسافرا، ژٕ کیٛازِ چھُکھ نہٕ گرٕ گژھان؟ ژےٚ چھَنا پتہ کُلٕچ حالات چھَنہٕ صحیح؟" دوٚپنَس، "بیٖب، گرٕ گژھِ سُہ یَس گرٕ آسہِ۔" مگر کِتھ پٲٹھۍ چھِ بیٖب وَنان أمِس؟ دوٚپنَس، "مسافرو، ژٕ کَتہِ چھُکھ روزان؟ کُن چھُکھ نیران، کُن چھُکھ؟" مےٚ وارٕ وَن تَم مسافرو، ژٕ کَتہِ چھُکھ روزان؟ کُن چھُکھ نیران، کُن چھُکھ؟ تَلے یہِ مےٚ۔ مسافرو، ژٕ کَتہِ چھُکھ روزان؟ کُن چھُکھ؟ وَنان کَرُن یہِ مےٚ۔ مسافرو، مےٚ وارٕ وَن تَم مسافرو، ژٕ کَتہِ چھُکھ روزان؟ کُن چھُکھ؟ مسافرو، ژٕ کَتہِ چھُکھ روزان؟ کُن چھُکھ؟ مسافرو، ژٕ کَتہِ چھُکھ روزان؟ کُن چھُکھ؟ دوٚپنَس بیٖبیٲے، دوٚپنَس مسافرو، ژٕ کَتہِ چھُکھ روزان؟ کُن چھُکھ؟ دوٚپنَس بیٖبیٲے، بہٕ چھُس روزان مدیٖنہٕ، مِسکیٖن ییٚتہِ کوٚرہَس۔ تَلَے دَب تام گوٚو۔ آغا، اے آغا، وَن حظ بیٚیہِ اَکہِ لَٹہِ۔ بیٚیہِ اَکہِ لَٹہِ وَن۔ دوٚپنَس بیٖبیو، بہٕ چھُس روزان مدیٖنَس، ییٚتہِ کوٚر۔ دوٚپنَس بیٖبیو، بہٕ چھُس روزان مدیٖنہٕ، ییٚتہِ کوٚر۔ تَتھ تام بہٕ کوٚت ژَلہٕ؟ اوس اے مُسلِم، گرٕ گرٕ پھیوٗر، گرٕ گرٕ پھیوٗرُکھ، مگر شہر اوسُے اَکُے۔ مگر أسۍ کَرون یاد سُہ 18 بایَن ہٕنٛز کِہیٖنۍ، یۄس 35 شہرن پھیٖر۔ ییٚلہِ کربلاہَس منٛز تمام کوٚرُکھ جنابِ زینب سلام علیہا۔ خیمن آو نار گنٛڈنہٕ جنابِ زینبس۔ ناد دیُتُن حضرت عباسس۔ فراتس کُن کوٚرُن پنُن رویہِ نازنیٖن۔ کِتھ پٲٹھۍ صاحبِ کلام بیان کران، ادٕ دی فرات کُن صدا زینب کبریٰ زٲے۔ دارو کُنہِ کَنہِ یِکھ نا۔ کُنہِ کَنہِ یِکھ نا۔ فرات کُن صدا۔ کُنہِ کَنہِ یِکھ نا۔ بیٚیہِ کۄس ٲس جنابِ زینب گٔمٕژ؟ بیٚیہِ کۄس ٲس جنابِ زینب گٔمٕژ؟ دَپان، ییٚمہِ ساتَن شُمرَس، دوٚپنَس، "ژےٚ چھے بٔڑ اَکھ کٲم کَرٕنۍ، ژےٚ چھُے انعام رَٹُن۔" دوٚپنَس، "کۄس کٲم؟" دوٚپنَس، "ژےٚ چھُے نیُن بُرقہٕ حضرت عباس نہِ بیٚنہِ۔" دَپان، ییٚلہِ شُمر آو، اَکہِ خٲمہٕ چھِ اَژان، بیٚیہِ خٲمہٕ چھِ نیران۔ حمید وَنان، مےٚ دوٚپ شُمرَس، "ہے شُمرا، ژےٚ کیٛاہ چھُے کَرُن؟ ژےٚ ما چھُے لوٗٹھ کَرُن؟" دوٚپنَس، "نہ، مےٚ چھُنہٕ لوٗٹھ کَرُن۔" دوٚپنَس، "تیٚلہِ کیٛاہ؟" دوٚپنَس، "بہٕ چھُس ژھانٛڈان خیمہٕ جنابِ زینب۔" دوٚپنَس، "کیٛاہ چھُے کَرُن؟" دوٚپنَس، "وَلہٕ بہٕ وَنَے۔" دَپان، یا تہِ ژاو شُمر جنابِ زینب سلام اللہ علیہ سٕنٛدِس خیمس منٛز، نتہٕ تہِ چھُ گژھان عباس بایو۔ ییٚلہِ نظر کٔر، دَپان، أمۍ اوس بُرقہٕ نیوٗمُت جنابِ زینب سلام اللہ علیہ۔ ادٕ دِیہِ فرات کُن صدا۔ دَپان ییٚلہِ اَتہِ سکیٖنہ ٲس نہٕ کِہیٖنۍ، وۄنۍ وارے فراتَس کُن۔ ییٚلہِ نہٕ وٕچھ سکیٖنَس دِوان صدا اوس کینٛہہ۔ کران سکیٖنہ، سکیٖنہ، قتل گاہ وٲژ منٛز قتل گاہ۔ وٕچھُن تہٕ بابس بدنس نِش، ودان اوس زار زار اوس۔ أکے جناب زینب کبریٰ سلام اللہ علیہا صلوات۔ اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب. بسم الله الرحمن الرحيم. قل هو الله أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. تبارك الله، تبارك الله، تبارك الله. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا محمد۔ الہی خداوندا، یتھ مجلس سوز پنٕنۍ رحمت، یہِ مجلس کٔرٕن مجلس نورانی۔ الہی خداوندا، سارے عالم کٔرۍ اَسہِ بے نصیب۔ اَسہِ چھِنہٕ کارِ بلا از کربلا معقول۔ الہی خداوندا، یہِ جانور عالم دین مسکین ذاکرین موسیٰ روزدار۔ تِم تہِ پننہِ جاے قبر کر پُر نوٗر۔ سٲنۍ اسلاف اموات کر داخل جنت۔ مولوی صٲب کرُن داخل جنت۔ تسٕنٛز قبر کر پُر نوٗر۔ الہی خداوندا، بہٕ چھُس مےٚ خانہ ملت خانہ امام، پرٛٮ۪تھ أکِس سیدِ سُنٛد خانقاہ ہمیشہ آباد۔ حٲضرین خانقاہ ہمیشہ آباد۔ یہِ مسجد تھاوُن ہمیشہ آباد۔ الہی خداوندا، یِم بے روزگار جوان چھِ کٔرمٕتۍ، پرٛٮ۪تھ أکِس کر رزق تہٕ روزگار عطا۔ سانٮ۪ن کورٮ۪ن لڑکن کر دینی و دُنیاہُک علمُک بہار کر عطا۔ الہی خداوندا، ایرانس کر فتح و نصرت عطا۔ ایرانس کر فتح و نصرت عطا۔ رہبر معظم تھاوُن باصحت و باسلام۔ تسٕنٛدۍ دُشمن کرُکھ نیست نابود۔ آمین۔ اللهم صل على حضرت زہرا، یِم سانٮ۪ن مُشکِلن کرِ تہِ آسان۔ سالِ عٲیِد گژھِ دۄہ اَسہِ بیٚیہِ نصیٖب، یِہُنٛد محرم گژھِ اَسہِ نصیٖب، سانٮ۪ن مُشکِلن گژھِ آسان۔ یہِ دُنیا أکِس اُستاد بُزرگ سوزو ہدیہ، بہٕ دَپہٕ صلوات۔ زندگی۔ تۄہہِ تُہنٛدٮ۪ن یِمن چشمن۔ وَلہٕ تیٚلہِ ؤنِو، وَلہٕ ایرانٕکۍ شہیٖد کَروکھ یاد، کربلہٕکۍ شہیٖد کَروکھ یاد۔ صالحیٖن تہِ چھِ وٕنکیٚنَس فِکرِ۔ وَلہٕ وَدو، وَدو یہِ۔ حسین اوس حضرت زہرا، خدایہِ، یتھ مجلس منٛز چھِ بیمار، گرن منٛز چھِ بیمار، ہسپتالن منٛز چھِ زیر علاج بیمار۔ بیٚیہِ آو وٕنکیٚس سٲنۍ تِم بیمار چھِ، الہی خداوندا، حسین وَنہِ حضرت زہرا، ییٚمہِ وسیلہٕ شہید حضرت مسلم، أمۍ سٕنٛز سۄ بے کسی، ییٚمہِ وسیلہٕ۔ الہی خداوندا، سارنٕے بیمارن کر شفایہِ کُلی عطا۔ أمۍ سٕنٛدِس بیمارس کر شفایہِ کُلی عطا۔ بیٚیہِ چھِم در نظر بیمار، گرن منٛز چھِ بیمار۔ التماس دعا چھُ مےٚ گُناہگارس کوٚرمُت۔ الٰہی خداوندا، تِمن بیمارن گژھِ شفایہِ کُلیہ عطا۔ پُشت پناہ۔ پنٕنۍ اُستخوان۔ کِتھ چھِ ماشاء یُتھ نہٕ روزِ خیال عملن ہُنٛد خیال۔ وبالے ہے تِم تہِ ما اللہ اکبر۔ آ، وۄنۍ ما کروس قیام۔ نماز پران، روزٕ تھاوان، پرٛٮ۪تھ کانٛہہ عبادت کران۔ تِم تہِ ما آ، وۄنۍ چھُ علاج۔ یِمن عملن چھُ علاج۔ وبال ما گژھِ یِم عملن۔ نتہٕ ریشہِ چھٔٹِس۔ اے وَنو زُو تۄہہِ یِمن چشمن۔ نتہٕ ریشہِ چھٔٹِس امام حسینس کر تو۔ نتہٕ کورِ مٲلِس امام حسینس امام حسینس۔ فی الحال ہے انہِ وتہِ۔ بس، بس، بس۔ بہٕ کرٕ امام حسینس زیارت۔ بہٕ کرٕ بیٛاکھ ژےٚ خواب، بہٕ کرٕ بیٛاکھ خواب۔ وۄنۍ نیرٕ کرٕ امام حسینس۔ امام حسین وٕنکیٚنس مکس منٛز۔ وۄنۍ درٛاے نا مکہٕ امام حسین۔ درٛاے نیرٕ وۄنۍ کربلا کُن۔ وۄنۍ اوس آب سانیو نیاکھ۔ رنگ رنگ ولو آگ سانیو۔ کیٛازِ سا روٚٹنا اَتہِ کھڑا امام حسین؟ ودوس آگ سانیو، کیٛاہ کھڑا؟ ودوس آگ سانیو۔ ووٚنمُت۔ بہٕ واتَے شام تہِ، بہٕ واتَے کوفہ تہِ، بہٕ واتَے کربلا تہِ، مگر میانہِ پتہ وات کھسہِ گۄڈٕ۔ وۄنۍ کیٛاہ وَنان؟ دوٚپنَس، موج لٔجِو، واتہ کھسہِ موج لٔجِو۔ موج لٔجِو، دوٚپنَس، موج لٔجِو فاطمہ۔